تبارك القرآن العظيم أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم نون والقلم وما يسطرون ما أنت بنعمة ربك بمجنون وإن لك لأجرا غير ممنون وإنك لعلى خلق عظيم فستبصر ويبصرون بأيكم المفتون Suratul Asr porası ya var. Orta atınlar bu şiş takiden kasama vayet şu Allah talamanın insan şu khasar asal. Ay mi khasar niş başını khatır kız çiye şu zaruri? Suvar. Diman suvarın çiyesen andar bu şiş iman, amli suvaliye, tavasi bil hak, tavasi bil sal. Yani davet din çi musulmanız sohum feriyes imsiki khasar niş başı. Yel insan ta sayzi tel chutemiz zihana sandere me shu da'i ban shu start umata sandar yeti prat ak umati da'i me che da'ati ish kam kare agar kas fikri tur su asl sur tel chutemiz pata me yin kam kashi vay me che da'at di vay le ak insan vasit ta lage de bahasa banos vay da'i vay yasan me khabar che savan bo beis تہ تاس وایت منش پت سختی او انشاء اللہ تہن چوریم سدی تھمت تہ پتا واسو صبر کو تلقی ات وایت منش سختی چیز وچھن سایل کو جہاد سختی ایم بی ائی کرام علیہ السلام کیا جائے سختی کیا است مے داعی مے دعوت دیوان یہ دعوت ایمس نہ وایت چھ سوشات یوڑ مقابل تن ریاکشن چھ یوڑ اسن پت چھ کیا چھ تھمن ایتی ایمس سختی یم ایمس پیون سختی ہن مقابل دایے شو سختی ہن مقابل کر حضرت نوح علیہ الصلوۃ والسلام دس دعوت کو دس کال ساڑھ نہ منچ بی دوہرا اور ان پاک سند ویلس پڑھن چھ نوح علیہ السلام سن کاول ربی نی دعوتہم لیلا و نہارا ربا می پوری واز یمن دوہرا دو سو یوت نہ ہمیشہ س آخری روایت چھ صبحن اس نیران نو علیہ السلام دعوت دی قومس قوموس تمس کنہ حاصل آئے پتہ اس تیر سے کنہ لائن سوس بڑت گھن کمن من گب یوز گھن کنہ پتہ جبریل علیہ السلام یوں تمس کنہ ون تھو تر کٹ پتہ اس دمن پگہ کیا کرو دپن سو یی شی وی کر جوین قوم چھ رکن چھ نائت ایت چھ مخالفت مگر چہ سی کام پن جاری پتہ نو علیہ السلام است یی دس کال است اصل یہ گئی دپنس ربا ون سو قضا پت کرن بد دعا اللہ تعالی محبت من نبی کریم صلی اللہ علیہ وسلم کرن بد دعا تمن تے سختی بے ساری بہت زیادہ آئی نا مکہ سے اندر بے شمار سختی ایم پت بوت درائی طائف طائف پاس اندر بے شمار سختی چھنا وچھا تیر گئی تمن ترین باہر نینش اس عبدی اللہ المحسود حبیب تم زیٹ قوم اک تو تمو کس ریوی کر تمو سوچ تم بدماش لونڈ پاتا تمو اس کنگل آئی نبی کریم صلی اللہ علیہ وسلم کر شکایت اللہ تعالیٰ پنہ کمزوری ہز مگر بد دعا کورک قومس زبردست سختی آئی نبی کریم امہ پہ اللہ تعالیٰ نبی کریم صلی اللہ علیہ وسلم تسلی ون صبر گھ کر انسانس وی تسلی بروس دن وول تک تھوڑا سا دلاس دن نبی کریم صلی اللہ علیہ وسلم اللہ تعالیٰ دلاس یہ مکہ مشرک چھ ون تان دن آسان نعوذ باللہ مجنون دیوان یہ شاعر چھ اللہ تعالیٰ نبی کریم صلی اللہ علیہ وسلم کیا دیوان تسلی دیوان قسم ہوئیت نون والقلم وما یسطرون قلم و قسم یہ امس لکھن یا لکھن ولیم چھ فرشت امی قسم ہوئیت ما انت بنعمت ربک بمجنون تو شنو چونس رب سن فضل سیت مجنون و ان لک لاجرا غیر ممنون بلکہ چھ چانہ خاطر کیا بے شک چھ چانہ خاطر سو اجر یتن چھنی چھ و انک لعلی خلق عظیم اور تو شو ایسا اعلی خلاف اس میں فسا تو بسیرو پس تو ایسی بچا ویو بسیرو نیم تی بچا کیا بچا بی ایکم المفتو سا فسا یعنی انقریب شخصی تی ایم تی بچا بی ایکم المفتو اصل پاگل کس یہ تاری انقریب فکر مجنون کس شو بی اکل کس شو آیتا جو پت لفظ اللہ تعالی مفتو کانشتا پاگل کس شو سوش انقریب زمین ان قریب وش پت زمان پاگل کم وسیمن تب دعوت لب کور تم نبی کریم صلی اللہ علیہ وسلم مجنون اللہ تعالیٰ قسم چھ مجنون
تہٕ اَصٕل تَسلی کَمہِ آیہِ چھُ دِتھ اَتھ سورَس منٛز تی اَسہِ سَمجھ ییٚمہِ ساتہٕ أسۍ پَنُن موضوٗع پَرو. فِلحال وَنو أسۍ راتھ ٲسۍ أسۍ پَران جُملہٕ اِسمیَس منٛز تاکیٖد زور. ہاں جُملہٕ اِسمیا چھِ اَسہِ پَیی یُس أسۍ نارمٔلی جُملہٕ ٲسۍ بَناوان سُہ چھُ جُملہٕ اِسمیا اِسم آسان گۄڈٕ سَر اللہُ قدیٖر اللہ تعالیٰ چھُ قۄدرت. یہِ گوٚو جُملہٕ اللہ لفظ گوٚو اِسم اِسمہٕ سۭتۍ گوٚو شروٗع اَتھ چھِ وَنان جُملہٕ اِسمیا. یِم تہِ جُملہٕ اَسہِ پٔرۍ تِم کیٛاہ چھِ جُملے راتھ پٔر اَسہِ پَتہٕ اَتھ پٮ۪ٹھ اگر اَسہِ زور آسہِ دیُن تَمہِ خٲطرٕ چھِ اَسہِ زٕ لفظ کٕم اَکھ چھُ اِن بیٚیہِ چھُ ل. یِمو دۄیو حرفو سۭتۍ کیٛاہ چھِ أسۍ کَران زور ترجمہ. اِن گوٚو بے شک لوٚگ نہ زور. اِن پَتہٕ یُس اوٚتَن تام اوس اَسہِ جُملَس منٛز آسان مُبتدا تہٕ خبر اَسہِ وَنان تِم چھِنہٕ وۄنۍ مُبتدا خبر روزان بٔلکہِ چھِ تِم اَمہِ کی وۄنۍ بَنان اِنہُک اِسم تہٕ اِنہٕچ خبر. پَتہٕ وٕچھ اَسہِ اِنَس سۭتۍ کیٛاہ چھُ گژھان. اِنَس سۭتۍ چھُ گژھان یُس اِسم چھُ آسان سُہ چھُ بَنان منسوٗخ. یی وٕچھا اِنَس سۭتۍ چھُ اِسم بَنان. اَسہِ اوس اللہُ اَتھ ییٚلہِ اِن ترٛوو بٕتھِ اَتھ بَنیو اِن اللہ پیش روٗد نہٕ کینٛہہ وۄنۍ آیہِ زَبر گوٚو اِسم بَنیو منسوٗخ کَمہِ سۭتۍ اِن لا ترٛاونہٕ سۭتۍ چھَنہٕ فرق پیٚوان. لام تہِ چھُ تاکیٖدسٕے لَگان لامہِ تاکیٖدَس وَنان اِن تہِ چھُ تاکیٖدَس فرق چھِ یِژٕے ہن اِنَس سۭتۍ کیٛاہ چھُ گژھان عربی حالت چھِ بدلان یُس اوٚتَن تام مرفوٗع اوس سُہ بَنیو وۄنۍ منسوٗخ. اَمہِ پَتہٕ یہِ اوس تاکیٖد. وۄنۍ یُس أسۍ آز پَرو أسۍ پَرو جُملہٕ اِسمیَس منٛز نفی نفی کَرٕنۍ نَکار کَرٕنۍ نَگیٹِو بَناوُن. اوٚتَن تام اوس یہِ پازِٹِو وۄنۍ چھُ بَناوُن. مےٚ ووٚن تۄہہِ ییٚلہِ اَسہِ شروٗع کوٚر زور دیُن مےٚ ووٚن زایہِ دُن سوے زیادٕ چھُ تۄہہِ ووٚنوٕ نہٕ کیٚنٛہہ تہٕ مےٚ پیوٚو پَتہٕ زور. ٲخرَس پٮ۪ٹھ کیٛاہ کوٚر مےٚ پَتہٕ گوٚو لاسٹَس قسم تی ہا اِن تہِ لا تہِ قسم تہِ ہا وۄنۍ مون نہٕ اَمہِ پَتہٕ تہِ کٲنٛسہِ کیٚنٛہہ. پَتہٕ ووٚن مےٚ چلو ییٚلہِ نہٕ مٲنِو تیٚلہِ وَنہٕ بٕے یہِ چھُنہٕ وۄنۍ پوٚز یور کیٛاہ وَنہٕ بہٕ وۄنۍ کوٚر مےٚ نہ گَر بہٕ دَپَن مٔنۍ چھُنہٕ یہِ پوٚز یور زید یوٚتَن تامَتھ زیدُن صالِح زید چھُ نیک. وۄنۍ مانو أسۍ چلو وۄنۍ تیٚلہِ چھُ یی نہٕ نیک زید چھُ نیک یہِ گوٚو نَکار زید چھُ یی نہٕ نیک گوٚو نہ نَکار. نَکار خٲطرٕ چھِ عربی یَس منٛز واریاہ لفظ لَگان حروٗف لَگان مِثال لایہِ سا چھُ لا چھُ ما چھُ سہل یُس اَکھ یِمو منٛز چھُ سُہ چھُ ما اس لیے کَرُن چھُ اِستعمال یِہوے. ہُمَن چھِ پَتہٕ کیٚنٛہہ شرایط تہِ سۭتۍ سۭتۍ آسان تِمن چھِ کیٚنٛہہ شرط اَمہِ وَرٲے تہِ چھُ بیٚیہِ لا تا تہِ چھُ اَمہِ علاوٕ تہِ چھُ واریاہ. تہٕ فِلحال چھُ سانہِ خٲطرٕ اَہم یَتھ لیولہِ پٮ۪ٹھ سُہ کیٛاہ گوٚو ما سۭتۍ کیٛاہ گژھِ نہِ ما گوٚو نَکار کَرنَس لَگہِ وۄنۍ اوٚتَن تام اوس زایدُن صالِحُن زید چھُ نیک وۄنۍ دوٚپ اَسہِ زید چھُ یی نہٕ نیک وۄنۍ کیٛاہ ترٛاووس وۄنۍ چھِ أسۍ ترٛاوُن ما. اَکھ فرق چھِ اِنَس سۭتۍ کیٛاہ اوس گژھان وٕچھو اگر مےٚ یَتھ اِن ترٛوو اگر اِن بہٕ ترٛاوان چھُس اِسمَس کیٛاہ چھُ گژھان منسوٗخ اوس نہ گژھان یہِ چھُنہٕ کیٚنٛہہ. مےٚ دوٚپ اگر مےٚ یَتھ ترٛوو ییٚلہِ بہٕ اِن اوسُس ترٛاوان اِسم اوس بَنان منسوٗخ خبرے اوس نہٕ گژھان خبرے اوس نہٕ گژھان کِہیٖنۍ. ییٚلہِ بہٕ ما ترٛاوان اِسمَس گژھِ نہٕ کِہیٖنۍ خبر گژھِ منسوٗخ ہُمیُک اَدلہِ بدل گژھِ بَس اِنَس سۭتۍ اوس بَنان اِسم منسوٗخ خبرِ اوس نہٕ اَثر گژھان ما سۭتۍ گژھِ خبرٕے وۄنۍ منسوٗخ اِسمَس گژھِ نہٕ کِہیٖنۍ. گۄڈنِکِس أکِس کٲشِر پٲٹھۍ گۄڈنِکِس أکِس پیٚیہِ نہٕ فرق کِہیٖنۍ دوٚیِم اَکھ بَنہِ منسوٗخ. تیٚلہِ کیٛاہ کَرِ بہٕ وۄنۍ زید چھُ یی نہٕ اَسہِ ووٚن زیدُن صالِحُن زید چھُ
نیک پتہ ون ان زیدن صالح بے شک چھ زید میمن زید چھ ہی نیک ما زیدن اتھ ما پی فرقی پتہ مسن کس پی فرق صالحون ابن منصوب صالحن آبا سموی ان سیت اس اسم بنن منصوب خبر اس نہ کمن فرق ما سیت چھن خاو یا اسم سی کمن فرق کی خبر چھ بنن منصوب ما زیدن صالحن زیاد نصر چھ نہیں زیاد چھ نہیں بنن قرت نہ کرا بنی دور تو یہ پوائنٹ کہیں من چھ اتھ پٹ دن زوبر چھ نہ دیون اس کی زوبر تک ہیس من کیا کرم من دبو ہرگز چھ نہیں نزور وین چھ زوبر دن کم سی بے کوئی حرف سی تم سی اتھ پٹ من تاکید بکا نگیٹو بس تاکید ہا نفی اس مست تاکید ما زید صالحن گو زید چھ نیک اتھ ما چھ زوبر یو من دبو زید چھ ہرگز نیک تمہ سات چھ اس کرن استعمال حرف جر بی کیا چھ کرن استعمال کا چھ کرن استعمال خبر سی اس مس کہیں اس مس چھ کرن کہیں نگیٹو بس یس یہ خبر اس تہ چھ تراون حرف جر بی ٹھیک چھا سمجھ آوا نگ ام سات نگ یہ چھ تراون خبر سی خبر سی چھ یہ آلو پتہ چھ نت اتن اس من حرف جر یہ معنی تھی معنی وے انسان بل کر یم کلمہ سۭتۍ ہیٚچھنٲیِتھ کلمہٕ سۭتۍ اہن حظ سے اَتٮ۪ن یُس یہِ باش چھُ اَتھ چھُ معنی آسان یاد روٗدا سُہ پَرو أسۍ پَگاہ اِنشاء اللہ ساتھ سُہ وَننہٕ بہٕ پَتہٕ سُہ کِتھ پٲٹھۍ تَتہِ چھُ ساتھ تۄہہِ کِتھ پٲٹھۍ باسوٕ یہِ چھُ کیٛاہ تۄہہِ کِتھ پٲٹھۍ باسوٕ یہِ چھُ نہیں وٕچھو نہٕ کانٛہہ نَتہٕ کانٛہہ ہُہ أسۍ علامت تہِ ٲسۍ ییٚمہِ سۭتۍ أسۍ باسہِ پَتہٕ پانٕے کیٛاہ ما زید صالحن زیاد چھ یہِ نہٕ وۄنۍ وَنہٕ بہٕ زیاد چھُنہٕ ہرگِز نیک ما زید پٮ۪ٹھ مےٚ فرقی بیٚیہِ ہُپٲرۍ چھِ وۄنۍ پَتہٕ پَتہ بیٚیہِ سۭتۍ کیاہ چھُ گژھان تہِ گژھِ بے صالحن کیازِ اَسلم چھُنہ یہِ حرفہِ جَرٕے یہِ اَنہِ اَتھ ہۄتھ حالتَس منٛز وۄنۍ دوٚپ اَسہِ اَتھ چھُنہٕ معنی اَتہِ آسان اَمہِ موٗجوٗب چھُس باز زایدٕ وَنان ما زید بے صالحن کیاہ گوٚو زید چھُنہٕ ہرگِز صالح زید چھُ نیک پَتہٕ کوٚر مےٚ نکار مےٚ دوٚپ زید چھُ یی نہٕ نیک مےٚ دوٚپ ما زید صالحن فرق کَتھ پٮ۪ٹھ پیٚیہِ خبرِ پٮ۪ٹھ خبر بَنے منصوٗب پَتہٕ ووٚن مےٚ ما زید بے صالحن مےٚ ترٛوو اَتھ خبرِ بے کَمہِ موٗجوٗب زور دِ تاکیٖد موٗجوٗب چھِ ییٚتہِ کیاہ ترٛاوان أسۍ اَتھ بے حظ چھُنہٕ معنی یہِ چھُ کَمہِ موٗجوٗب زور دِنہٕ خٲطرٕ استعمال گژھان ما زید بے صالحن زید نہ سا چھُ یی نہٕ ہرگِز تہِ یی وۄنۍ ہۄتھ آیتَس کُن کِتھ پٲٹھۍ چھُ اللہ تعالیٰ تسلی دِوان نبی کریم صلی اللہ علیہ وسلم ما انت ویو اصلن کیا اوس یہ جملہ پازٹیو جملہ کیا چھ سوری زور بور چھن ترایت پازٹیو جملہ کیا چھ جملہ مبتدا تہ خبر ز چیز انت یلی سمپل جملہ ور گوڈن مبتدا تہ خبر انت مجنون تو شوک ژٕ چھُکھ مجنوٗن اَصلن چھُ جُملہٕ یی گۄڈٕ ژٕ چھُکھ أکۍ نفرن بوٗز ییٚتہِ آسہِ کٲنٛسہِ اَثر گوٚژھ اَصٕل کیٛاہ چھِ یَتھ وَنان گرٛیمرٕ سۭتۍ دوٚپُن دعوتہٕ وَرٲے چھُنہٕ چارٕ لٲج تٔمۍ دِنۍ دعوت وۄنۍ ییٚلہِ تٔمۍ أکِس بیٚیِس کُن نٮ۪ماز پٔرِتھ ہُہ یہِ
Pat votus kan biyaq dosta dumus shu pagal. Yi chun biyaqchan vazas. Kya bolnas? Tu shu pagal. Arbi pat kya bolnas? Anta majnun. Tu shu? Tu shu pagal. Anta? Majnun. Kya ji? Gasan te mosh amshit kya? Emis go bi shahar astabun me ala jaw padun magar chu yit kya? Atam do ki ivan tu shu? Majnun. Bu neymiş demişler. Patas bir ağır dost dönüyor. Tuşuklu Majnun. Demi yap odun efi. Tuşuklu Majnun. Kya su kya maynes? Ma anta. Ma anta. Majnunan. Majnunan. Yemen ne may? Mansu. Ma anta Majnunan. İşte şu tarafı çarpışır. Ban. Ma trol mesela emsit beni haber vay. Mansu. Ma anta Majnunan. Dönüyor. Tuşuklu Majnun, ma anta Majnun. Emis lok thoda gors mai kya chat manan dil sath is gayas. Magar jaad din ami khod jaad tasalli mel emis. Emis kan zur. Emis gari mol vay. Nas gobra sushukna har gis di Majnun. Kya vay nas sushukna? Sushukna har gis Majnun. Behan tu tasta zor. Kya vay nas? Sinas ma anta zor diyas na? Itras be Bimajnunin. Ma anta bimajnun. Çocukla hargiz değil. Hemşit kya boz? Vay goyimiz encouragement meyliyorsa. Meyliyos na? Dilağız boz na? Tasalli meyliyos ka misi? İlmen zift gayri bonus, moral bonus. Be kya boz na? Dövna çocukla hargiz değil. Çocukla hargiz değil majnun. Ayme ya işu Allah Ta'ala onu nebi dediğim sana. Allah Ta'ala sunu bana gari tasalli. Şuna? Dövna çocuk ma anta Bimajnunin. Şunu zor soru git be. Ma bu nakar bir trolnes dütne zor. Dütne suçukla hargız de. Bevinne sığıt beyhan. Yani gayi mutabik ya biz bana. Bi nimeti rabbik. Canis rabbisin fazlısın çukunu zimajnun. Hargız de ki. Yani kya şeyi mutalik. Anta majnun. Muhtada khabar. İşo mutalik yani. Ne bu? Bir şuna harbi cevabı. Bi nimeti rabbika. Patçı nimet-i Rabbika. Muzaf muzaf ile geçiyor. Şuna. O yahan için mutalik. Ma anta bi nimeti Rabbika. Tu şükrünü canis Rabbisinin fazlası bi majnun hargiz de majnun. İki aşı yaman dene. Zor ne? Peki pat bi yahan. Ve inna laka la ajran. Takir kahtmaz, pozitif asmaz. Beşak şu cani kadru su ajar yakını çanayın. Ve inna ka la ala kulukil azim. Or tu çuk beşak Kut şu an mas kya diyet? Ma anta bi ni'meti rabbika. Ayus agar is tarjam te lagu na tuchu na ta ikna ayi hargiz wagera it pakli ke tarjam. Kya buniya di chi yus se gadai gon na. Tarjam kuni zabon ni amal badal ke na chat. Ayi ayi ga chat patar mis tarum. Fikri kar yeni bor insan sim sa ichi is gadin na jaras mas. Kamiya şu kalam atmas kamiya ile sitra sahasın. Tu suçun tarjam sitra sahasın nakat. Hedele hele alın bu isti tarım fikri. Tamam sitra sahasın fikri ya atmas kamiya. Akşama yaklaş tarjamas pat aynı ayı karun tarjam yun. Pat yiğit naktı sahiri. Deli banyan tat kya şapanı yemeş. Kya zakhir. Var ya beşumar jıldan mas tüm tapşir. Aydo lehimi. Tarjam misal de mohi. Temuş lehimi tüm tırı jıldan tüm tapşir. Bunyeri yemeyeceğiz gelmeyi Sugaş tapşir o teri aşkına matlena vayas insanas aksi parti pat koydet. Gaş te o tapşir. Te yemeye yaş amakta sari iş asan te yemeye son rakta arşu pardon uka. Te te çun aynı rövim seyit. Tarjam seyit. Aşağı. Kya bun aş kya şu kasan cümleyi ismi agar aş atmaz nefi aş kare. Dis kya aş kare? Ma çıta. Temsit kya şu kasan yas khabar çıpa kasan. Saçı bana? Mansu. Ben agar atmaz pat zor aş dur. Dil ki khabar et rağın bir ısır. Temsit ben çıpanı mı zor olur. Ben ne? Bir şu lagın zor. Ruz ne? Yahan aş. Tekrar thoda bhut pelya ki jen toykari. Ah, thoda practice. Ben ne bu cümle?
یہ چیز ہن شروع نہیں لکھن کی ہم کو فلحال یاد ہو ہاں یہ لکھو ٹیمپوری پر اس کنا اس پر اس کو کہیں المسلم کاذب کیا گو مسلمان جو ابجوا یا مسلمان جو آسان آسان کیا نبی کریم صلی اللہ علیہ وسلم کو خبر کوئی ہے نا مسلمان یا مومن مومن ہے کیا بزدل ہے نبی کریم صلی اللہ علیہ وسلم کیا فرمو مومن ہے کیا کنجوس ہے پتہ تو مومن ہے کیا ابجوا ہے ما ہے کیا ہے سوال مومن ہے اچھا میں زمانہ بھی ادھر کوئی چوک ابجوا ہے یہ قسم چھنے برداشت حالانکہ اگر بتا دوں سپر پوچھو آج سپر بنتاں چاہش ماس کان سین اکھ پوچھ دے سن تو پورا تراں دوس نظر کوئی نہ کوئی چیز اپ بس مگر مسلمان چھ سچ نہ سن اپ جوار وے منوش ال مسلم کاذب مسلمان چھ اپ جوار یہ اچھو کرنش نہیں چھ نہ کر مگر بتا پر ساری چیز لکھت کہ یم چھ اصل انسان وے من بو ز مسلمان چھ اپ جوار کہ من ال مسلم یعنی کاذب یعنی میں مرب غلب مسلمان چھ اپ جوار المسلمون کاذبون ویمن با اک مونس مسلمان چھ اب زیار المسلمات کاذباتون ز مسلمان خاتون چھ اب زیار المسلمتان کاذباتان وین نو غالب مسلمان خاتون چھ ابجے المسلمات کاذباتن بس نہیں کیپٹ بنا من شریم سارے جملے بنا دون چیزن من شی بنا سن مطابقت کا کتھ مز جنس اس مست اگر یہ شو مذکر یہ چھ مذکر یہ تو تامن ترن بھائی یم چھ مونس یم چھ یوڑ خبر تہ مونس یہ چھو واحد یہ چھس واحد تسنیہ یوڑ تہ تسنیہ جمع یوڑ تہ جمع یتھے پٲٹھۍ یاد چھنا دون چیزن منز مطابق ون چھ یوڑ کا سن مرکو یہ چھ آسن پتہ یہ معرفت نہ کرا چھنا باقی دنوئی مرکو حالت اس منز آن آس یہ وے چور اشیش پٲٹھۍ مبتدا خبر لیس پڑ مبتدا تہ خبر دون چیزن منز مطابق جنس تہ عدد تہ مرکو آسن دنوئی مبتدا آسن معرفہ خبر آسن نہ کرا چھنا پڑھ بتی تمی حساب لکھو یہ ون کرو تو یت نہ کر اچھا مسلمان چھ ابجوار ز مسلمان چھ ابجے غلط مسلمان چھ ابجے مانتا ہوں مسلمان چھ یہ ابجوار یہ من چھنا کرن میں نفی اس کیا تراو اس تراو ما یا کیا بھائی ما المسلم بھائی چھ ہم تراو واسطے بھائی مال مسلم کاذب ما تراو مسی کاذب اس نہ خبر ہے سب من چھو یا کیا بھائی مال مسلمان نی تسلیہ اس کو چھ بن منسو کاذب ان کاذب بین کاذب بین سنا مال مسلمان نی کاذب بین یہ چھ منسو سنا اتنی یہ منسو بس تسلیہ اس المسلمون کاذبون مال مسلمون تاتیش زئی کاذبون کاذبین کاذبین مال مسلمون کاذبین مال مسلمات مال مسلمات اش کاذباتن منسوب کیا بن کاذباتن مترو لکھتے نا یہ گوتا اس نے لکھ کیا المسلمتان کاذبتان اس کے بعد مال مسلمتان واس کاذبتان منصوب کاذبتان کاذبا المسلمات کاذباتن مال مسلمات کاذباتن تکش دویم کاذباتن کاذباتن ہا مال مسلمات یہ منصوب کی یہ مجرور منصوب کیا ہے اس ونن خبر چھ بن ماسک منصوب
أيش وش مين دوسيه ده؟ ما قال حالات كاشية. منصوب. مال مسلماته. يكون ناقص. وين ده موج زوار ده أتبع؟ كيف يشكرون؟ خبر سيد بيت. يا غنو. مال مسلم. بكاذبين. بيسير بين ما يدروه. يا تكابين. مال مسلمان. بكاذب بيني بيني شو ترى بحال تاس بكاذب توي ونيو يو كاذب بيني شو تم شو يو كات حال تاس مز يو شو منسوب يا اس كم شو تور فكر با با وصلني كهين يوس ديتنا منسوب ديتنا شو با يا شو هات حال تي يو كاذب من شو دون حال تاس مز اسم توي تاس نيهاس يا ديتنا مشو شو ديتنا كيا شو جمع صالح مذكر اشتنی مونا سشتنی یہ تم چھو المسلمون کاذبون اس کو اس نکار اس دو مل مسلمون کاذبین وے منو مل مسلمون یہ پر بھی فرق ہے بے کاذب یہ تو اس کاذبین یہ تو بے کاذب بین یہ چھو دویما کی شریما یعنی یہ چھو منصوب یا چھو مجرور اس کم چھو باشو بیت المسلمة كاذبة ما المسلمة كاذبة ما المسلمة بكاذبة تن واحدة شدرا ما يحل تبار ما المسلمة تاني كاذبة تين إذا نقول ما المسلمة تاني بكاذبة تاینی تسنی هست دانوی یکی شیعه مل مسلماتو کاذباتن مل مسلماتو بکاذب باتن یک شو مجلو بیسی دو آتا سمجھ آوا کیا کتو پریکٹس اصل پیڑی شیم ایسی چیز نفی خطر شیست راون ما ایلو ان تختیج زور دیون هرگز نر ایلو کو تراون خبری سی بیت سو اس لکھن ایت پوائنٹ وما الله بغافل عما تعملون قران پڑھن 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 اسن کے سامنے اس کو سن پورٹ پڑھو سر وما الله الله اکبر پہ فرق اس مس فرق اس پہ غافل الناس البنيو بغافل ما سيد گو نكار وما الله بغافل الله تعالى چون هرگز تي غافل الله تعالى چون بخبر بهاكو هرگز تي چون اما تا يتي كارن يتي كارن بي شمار مثال نس قران اس کس منٹ چن دا چا اما نہ بلاتے چھوٹ چھوٹی تھی مطلب ہوش چٹھیے نہ نہ بھائی اگر تو یہن سمجھ آو تے من بلا یہ کر با پریکٹس بے ہن دی لا ون تو کر بے ہن دو چا چلو لا ون تے پر پاس کر دیا پاگا شیز دس بار کر کے ہن تے اسلام میں کر اُلٹھن بھی ہاں مگر تھوڑا ون وہ بگ آخر سات سائڈ سو گو یت پڑھ ان ہس ترائے پتہ زمیر سی ترائے نا یت سی تھو زمیر تے سی پھر یہ ہوئے نکار جو کر ہاں مثال میں تو اللہ تعالی شنو گئے پھل کیا ون کو مجھے تے شیر نکار کر اگر اسی پوائنٹ ہے نا کاند اللہ غافل اللہ تعالی سے بیا خبر میں تے پوچھ اللہ تعالی چھی نہیں بیا خبر اس کے ونو اللہ تعالیٰ اللہ تعالیٰ چھین وی تر وی ون اللہ تعالیٰ کی ویو امہ بدل زمین سہ چھین گاپ سہین گاپ یہ انہیں ترا پہ تر زمین زمین تر منصوب
تِکیازِ اِنَّا چھُ بَناوان اِسمَس منصوٗب تَتہِ ٲسۍ نہٕ یِم ضمیٖر لَگان ٲسۍ کینٛہہ ہُوا ہُما ہُم مگر ییٚتہِ لَگہِ سُے ضمیٖر اَسہِ ہُوا ہُما ہُم کیٛازِ اَتہِ ما چھِ اِسمَس پیٚوان ماسٕے فرقٕے ییٚلہِ أسۍ ما وَنو نا پَتہٕ وَنو سُہ سُہ گوٚو ہُوا ما ہُوا غافِلًا ما ہُوا غافِلًا سُہ نَسا چھُ یی گژھان یہِ نہ ہُوا وۄنۍ زَن آسہِ وَنُن مِثال زینب غافِلَت زینب چھِ غافِلَت وۄنۍ وَنو کَروس نَکار ما گۄڈٕ گوٚو ما زینب غافِلَتَن پَتہٕ گوٚو زینب بَدَل سا ہِیا ما ہِیا غافِلَتَن ہیٚکہِ نا وۄنۍ وَنہٕ بہٕ بیٛاکھ مطلب ہُوا مُؤمِن کیٛاہ گوٚو سُہ چھُ مُؤمِن وۄنۍ دٔپِو تُہۍ سُہ چھُ یی نہٕ مُؤمِن تیٚلہِ کیٛاہ ؤنِو ما ہُوا مُؤمِنَن کیٛازِ یَتھ چھِنہ بَنان خبر پَتہٕ منصوٗب ما ہُوا بِمُؤمِنَن سُہ چھُ یی وۄنۍ دٔپِو سُہ ہرگِز چھُنہٕ سُہ مُؤمِن ما ہُوا بِمُؤمِنِن ما ہُوا بِمُؤمِنِن سُہ چھُنہٕ ہرگِز تہِ وۄنۍ وَنہٕ بہٕ تِم زٕ نفر ہُما مُؤمِنانہِ تِم چھِ زٕ نفر مُؤمِن ہُما ہُما مُؤمِنانہِ وۄنۍ دَپہٕ تِم چھی نہٕ تِم زٕ نفر مُؤمِن ما ہُما مُؤمِنانہِ دوٚیِم کیٛاہ گوٚو مُؤمِنَینہِ ما ہُما مُؤمِنَینہِ وۄنۍ دَپہٕ تِم زٕ نفر چھِنہٕ ہرگِز تہِ مُؤمِن ما ہُما بِمُؤمِنَینہِ وۄنۍ دَپہٕ تِم سٲری چھِ مُؤمِن ہُم مُؤمِنوٗن ہُم مُؤمِنوٗن تِم چھِ مُؤمِن وۄنۍ دَپہٕ تِم چھِ یی نہٕ مُؤمِن ما ہُم مُؤمِنوٗن مُؤمِنِیٖن مُؤمِنِیٖن ما ہُم مُؤمِنِیٖن کیٛاہ گوٚو تۄہہِ آوٕ ایٚگزامپٕل سَمٕجھ ٹھیٖک حظ کِنہٕ نہٕ یَتھ یی نہٕ ایٚگزامپٕل اَسہِ ییٚتٮ۪ن تِم چھِنہٕ ہرگِز مُؤمِن ما ہُم بِمُؤمِنِیٖن پَران چھا کانٛہہ ما ہُم ما ہُم بِمُؤمِنِیٖن کیٛاہ گوٚو تِم چھِنہٕ ہرگِز تہِ مُؤمِن مُنافِقو کیٛاہ ووٚن مُؤمِنَن ناسِ مَن یَقوٗلُ آمَنَّا بِاللّٰهِ وَبِالْیَوْمِ الٰٰخِر مُنافِق چھِ تِم چھِ دَپان اَسہِ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ آخرتَس پٮ۪ٹھ اللہ تعالیٰ ہَن دَپان وَما ہُم بِمُؤمِنِیٖن تِم چھِنہٕ ہرگِز تہِ مُؤمِن اَتھے چھِ وٕچھان کُنہِ چھِ ژےٚ پوٚرمُت یہِ چھُ آسان وٕچھُن ہُتہِ کَتہِ چھِ اٮ۪پلاے کَرُن یہِ چھُ مےٚ کَتٮ۪ن تام پوٚرمُت وَما ہُم بِمُؤمِنِیٖن کیٛاہ گوٚو تِم چھِنہٕ ہرگِز مُؤمِن تِم چھِ وَنان ژےٚ اَسہِ چھُ یِمَن اَتھ دَپان یہِ فادِ اوٚن اللہ وَلزیٖنا اللہ تعالیٰ ہَس دِوان دھوکہٕ بیٚیہِ یِمَن یِمَن والٮ۪ن مگر اَصلَن کیٛاہ چھُ گژھان وَما یَخدا اوٗنا وَما یَخدا تِم چھِنہٕ ہٮ۪کان تِمَن دھوکہٕ دِتھ ییٚلہِ اَن حُصَس تِمَن پانسٕے لَگان دھوکہٕ وَما یَش اوٚر فِکرِ شُکر کَران مےٚ باسہِ تَرن مُؤمِنَن پیٖس مگر اَصلَن چھَکھ ژَٹھان ژےٚ یہِ چھَکھ نہٕ پَنٕنۍ لَگان وَما ہُم بِمُؤمِنِیٖن وَ گوٚو پَتہٕ اوٚر ییٚلہِ نہٕ مُؤمِن چھُ کیٚنٛہہ ما ہُم بِمُؤمِنِیٖن کیٛاہ گوٚو تِم چھِ ہرگِز مُؤمِن ہُوا مُؤمِن سُہ چھُ مُؤمِن وۄنۍ دَپو سُہ چھُ یی نہٕ ما ہُوا مُؤمِنَن پَتہٕ دَپو ہرگِز چھُنہٕ ما ہُوا بِمُؤمِنِیٖن یِمے ترٛےٚ چیٖز پٔرۍ اَسہِ أسۍ دَپو اَسہِ ووٚن مِثال حامِدُن مُجتحِدُن حامِد چھُ محنتی وۄنۍ دَپو سُہ چھُ یی نہٕ محنتی پَتہٕ کیٛاہ وَنو ما حامِدُن مُجتحِدَن پَتہٕ دَپو سُہ حامِد چھُنہٕ ہرگِز تہِ محنتی ما حامِدُن ہے مُجتحِدِن زیر مطلب بیٚیہِ ترٛووُس تَمہِ سۭتۍ گوٚو زور مطلب اَپٲرۍ بَنیو مجبوٗر تھوڑا بہت گژھِ اَتھ ذہنَس منٛز کَرٕنۍ گوٚو پرٛٮ۪کٹِس وۄنۍ تُلو أسۍ گٲڑۍ کیٛاہ وَنو أسۍ سَکھ دوٚیِم یُس اَمیُک چھُ لا مےٚ ووٚنو تِمَن چھِ کیٚنٛہہ شرایط سۭتۍ آ اَتہِ گوٚو مَر ہُتہِ اوس نہٕ اِن ہی چھُنہ بَناوان منصوٗب تَمہِ موٗجوٗب چھُ مےٚ منصوٗبٕے تَتھ سۭتۍ لاگُن ییٚتہِ چھِ لَگان یِمَے ہُوا ہِیا ما ہُوا ما ہِیا
کیٚنٛہہ روٗد اَسہِ ذہنَس منٛز نَکار چھُ کَرُن ماز چھُ تھاوُن بِہِتھ ماز یُس پَتہٕ بیٛاکھ ماز چھُ نہ کیٛاہ سُہ پَڑوٕے بِہِتھ تَمہِ سۭتۍ کیٛاہ گژھِ ییٚلہِ یوٗسُف علیہ السلام چھِ نہٕ پَرُن قٕصہٕ ییٚلہِ زُلیخاہَس سُہ یُس قٕصہٕ روٚن پَتہٕ کیٛاہ ووٚن تٔمۍ تٔمۍ ووٚن پَتہٕ دوٚپُن ماہو بَشر وٕنۍ چھُن بَشر کُس یوٗسُف علیہ السلام سُنٛد بَچُن تَتہِ کیٛاہ چھِ اَتھ وَنان زُلیخاہَس نِش بَچُن اَکھ گوٚو سُہ اوس عظیٖم مِثل سٕنٛز خانٛدارِ خوٗبصوٗرت سورُے پرٛٮ۪تھ کانٛہہ چیٖز یوٗسُف علیہ السلام سُنٛد بَچُن کیٛاہ وَنان حٲران ما ہوا بَشر یہِ چھُنہٕ بَشر یہِ چھُنہٕ اِنسان کیٚنٛہہ وۄنۍ تَرِ اَسہِ ییٚتٮ۪ن فِکرِ ما پَتہٕ وٕچھ اَسہِ ییٚتٮ۪ن خبر منسوٗب ما پَتہٕ کیٛاہ وٕچھ خبر وۄنۍ دوٚپ یہِ گوٚو ما کُس یُس نَکارَس چھُ کَران یہِ چھُنہٕ کیٛاہ اَکھ ہُتٮ۪ن آسہِ نہٕ کَنشَن کیٚنٛہہ ییٚلہِ أسۍ وَنو نہٕ ما گوٚو کیٛاہ تَتٮ۪ن آسہِ نہٕ یِتھ پٲٹھۍ کیٛاہ منسوٗب پَتہٕ خبر ییٚلہِ أسۍ خبر وٕچھ یورٕ منسوٗب اَسہِ دوٚپ یُس یہِ ما چھُ یہِ چھُ اَمے سۭتۍ بَنیمٕژ منسوٗب یہِ گوٚو تیٚلہِ کُس ما ییٚمہِ سۭتۍ نَکار چھِ مانافِیا سَمجھ آوا کیٚنٛہہ روٗد اَسہِ ذہنَس منٛز پَگاہ کَرہوس بیٚیہِ اِنشاء اللہ پرٛٮ۪کٹِس اَنہٕ پٮ۪ٹھٕے ہَن کَسان آسہِ اَسہِ پٔرمٕژ برٛٮ۪سوار اَمے خٲطرٕ تہٕ جُمعہ پَرو پَتہٕ دِمو أسۍ اَکھ زٕ دۄہ کَتھ یَتھ منٛز یہِ تھوڑا یِہوٚے یہِ سوال یہِ چھُنہ سوال وَوال کِتھ پٲٹھۍ بَناوُن سوال یہِ کہِ بیٚیہِ یہِ لا کِتھ پٲٹھۍ کَرو اِستعمال اَکھ زٕ دۄہ اَتھ تہٕ ترٛیٚیِمہِ دۄہ کَرو أسۍ اِنشاء اللہ پَتہٕ شروٗع پھیران دوٚیِم حِصہٕ چھا ٹھیٖک تہٕ دوٚیِم حِصہٕ گژھِ نَیہِ اَنداز بیٚیہِ شروٗع تَتھ آسہِ نہٕ زیادٕ اَگر تُہۍ بیٚیہِ تھٲیِو نہٕ دھیان اَگر کٲنٛسہِ کَمٕے آسہِ تورُن سُہ اَگر سُہ کَنٹِنیوٗ گۄڈٕنِکۍ دۄہ پٮ۪ٹھ ووت تٔمِس تَرِ سورُے سُہ تَمہِ پَتہٕ سَمجھ اَصٕل